يخادعون الله ما شاء ذاتس بيسان دوك رب العالمين بيسان دوك خالق الكائنات بيسان دوك يا مسلمان هي دليل يا تمن هي دليل مؤمن الناس ما يقولوا امن انا مسلمان قلت وسيد الله تعالى لخط كي يمن كافرن كور ميجا ورد سے کہتا ہوں ہر وقت یہی کہتا ہوں عرب کے علماء سے کہتا ہوں تمام قائدات کے علماء سے کہتا ہوں یہاں غور کرو یہ قرآن ہے اور پہلے ہی یہ گوڑی کوئی سور یہ بصور ہے نا یہ گوڑی کی بار ہوچے سطر مل خود سطر مل خود سطر مل ترہ یہاں سطر ہے یہ گوڑی کوئی بار اکسی اتن پہ یہ چاہ نظر ایک جال ساتھ ہے اس کا برہم کی بار کھالکن یہ خود سطر مل یہ سطر نمبر سطر نمبر یہ گوڑی کوئی بار اکسی أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قالت أعراب آمنا قل يا رسول الله قولوا أسلمنا ولم يدخل الإيمان في قلوبكم آية سوري بريا قال بريا تا اتمز او اخلاف تا سنجس موزمس مز لفظ فرقان تو فرقان سی پہ یہ دلالت چلان تاکہ اس ام سہ دپان یہ گوس ام لفظ پن نیر ول ول نبر اگر یہ فرقان پل بیو لا الہ الا اللہ محمد رسول اللہ کلیئر پت پت اللہ تعالیٰ تام تو نت گھت پہ کن شرط یہ کہ بوزوا وار پہ اس گھا یہ برداشت تو پتہ منگو خدائس عمل کس پہ آو رد کر تمن لوکن ہند ایمان یم گئی درخدمت رسول خدا یہ اصل پہ ونان اون ایمان دون نفر اوتام اس مبارک مگر یہ رد کور سان نبی یون ایمان تیل یہ نقص اخ سیرتس اندر یہ نظر اوٹ دن کہ ساری ایمان مگر یہ رد کر پہ مگر تمو خاموش حکمت خاموش نس بالکل تم تران فکر ونان ات من کوتہ سنر تو نیر پہ یل ہر آو حکم ہرمس کر چلینج کہیں ہرمس لگائے نا کن کہیں کن لگا جسم لکھ پی جسم وت گڑنے جسم ہرمس کیا کرو کہ لہذا ہر آو نسا یہ اپز ان ویو ہاں کلم پڑو تہ ات نر شکی کلم پڑو تہ تہ پہ گو و اسلامی قوانین لاگو تہ کرو و تھے پاٹھ تہند زندگی لسن بسن طریقے تم گئی ہت پہ مگر ایمان بدل چیز ایمان سات اللہ تعالیٰ امس ایماندارس وقار ہران تھزر ہران تہند خاطر پہ سوری ایماندار تین دی تھی دن کی ہاں کفن دفن وغیرہ اسلامی ریش پیش وی تاؤن تھی نماز پڑنے تر رکائے تھی مسجد مز گھن کت باسان تھی فرق آز کرو بیت پہ تبصر یہ کت صحیح جی بیم تبصر کروس تم پہ باسی صحیح کیا کن کت پہ یوت دلالت کرو یوت ٹائم دمو یوت فکر تارن کوشش کرو تو بنان اک سات زن تورن فکر یا باسو ناب یا ات کت پہ تبصر کران ات بوزان سیسی لیول آج اس پارلیمنٹس من گی خطبہ یا تقریر ونو صدر صدرس یا کشمیر مز آ گورنر گی خطبہ یم سات اسمبلی شروع گسان ہت سہ تقریر کران بحثیت ملک لیول پہ یہ ریاست لیول پہ پتہ تھی پانچن شن دہن بوزان ون ہسا چلان گورنر سندس تقریرس پہ بحث یا ہت صدر سندس بیانس پہ بحث تھی ون یہ سا ام ون ات پہ ون دہن بحث کر تم تم کم گئی گورنر تم کم گئی صدر یل تم کران پنہ کت پہ بحث یہ کیا اس ون ات پہ کیا بڑ بڑ کران تم یہ امس گورنر سیٹ یا ہمس صدر سن یا امس صدر سن یا یمس صدر یہ کم سن سیٹ بعد از خدا بزرگ تی قسم مختصر ات پہ کیا گھن تب یہ کیا ون تھی
تبصر گو تھی ورنو کیس شک ما باسو کم تھوت بالکل وت تھوت بالکل رات نس آئی سمجھ ات سار یا مے باسان یہ شک ہو تیل کس پہ چلان شک یل نش کت کرو پان تیل کس پہ گھن کلاس من مسل حل بچس تو طالب علم وسطاد یل وسطاد دی وقت تھوت بچس یل تمس دی پن جذبات برہ کن نت یہ وسطاد بن تہ سمس مان یہ طالب یہ مسل تیل ہوا یہ گنڈگی یہ ذلیل کران تیل امس بچ نہ ون سا مے ون کت بچے بی اڑ کت وسطاد سند کھت زیادہ ثلان نیرت بچس تم سن بچر وسطاد سن سہ تم مز چڑان واقع دان بیا گو امس کسر شان گھان ہے مے وتھا بچہ واپس تھوت ون گھر ون یہ سہ نہ سہ طریقہ نہ سہ مذہب تو نہ سہ چیز تو اس یہ ساروی درسگاہ کھت درس اعلیٰ درس یم درسگاہ وسطاد امی اعلیٰ یم درسگاہ وسطاد اولیا قابل بزرگا یہ تم کھت زیادہ ات اجازت مگر تہذیب سان تہذیب مت نظر تا اس پتہ مت نظر تا بیس یہ جنوین گھس آن کوشچن یہ سا یہ کت بن سا ات بارس من گھوڑ تھوڑ گیس ٹائم گھر ضائع گھن ات موضوع ات کت یس بن ضائع امی امی حساب یمن چیزو علاوہ چھ خدا نش طاقت تو غرض گھو نو اور کرو ات کت پہ اوتر کہ یہ سا یہ ات لوت عنوان تھومت عقتی مقتی عقتی مقتی تھی سا آز بنوس بیا موضوع امی آئی بنوس کیا بنوس یل یتھے آس تیل کیا بنوس تیل سو ویو لفظ آسن بدل تیل کیا بنوس ون دم بہت ٹائم تہ زیادہ مے باسان اگر شوبس تیل ون بہ نقلی ایمان دار نقلی ایماندار اصلی کافر نقلی ایماندار اصلی کافر یہ گھر ٹھیک یہ کیا گوب کوتا گوب بہن کڑھن کرن جائے بہن ملکس مز بہن یہ کیا ون ایماندار ون نقلی گو نقلی گو یہ بازرس من کیا ایماندار کریم نا پڑمت حجس تھی قربان تک رود روز تھی بیچ کر موج ہے ریشن پیشن تم نا لوج مل تحجد اکثر ونکس پڑھا زیادہ زن مے نش زن تم ساری پڑھنے مبارک تم کر امس ونو یہ نقلی یہ پرچہ ژٹن لائق انسان اس یہ ون نقلی یہ پرچہ ژٹن یہ تھی ون تم ون بہ پانے وہ یہ بوزو پہ تہ یہ ات جواب دن تبصر تہ پہ یعنی تجزیہ تہ پہ رزلٹ تہ پہ یہ کت حد بوز بہ وار پہ لکھوس بہت کیا لکھس نقلی مومن نقلی مومن اصلی کافر اللهم صل وسلم على سيدنا مولانا محمد وعلى آل سيدنا مولانا عنوان سيدنا عنوان سيدنا عنوان یہ سمجھ اب بن کن کمزات کی ہر ناوی طور فکر بن تیوت سمجھ یہ کتاب ہند اس ناوس سمجھ ات تر کم زیادہ اندر فکر ورق یہ کتاب ناو چاہے ضروری بہ پڑھ اندر ون ترا بہ گک ہفتے تھی بہ وس نمت کس ہفتس پڑھ امس گو ناو وچن کیا پہ وچن امے آئے آئے اندر لکھ یہ اتو سہل گری یہ سنو گڑ نقلی مومن اصلی کافر اعوذ باللہ من الشیطان الرجیم بسم اللہ لوکن اندر جماعت یہ ونکس یہ پریزڈینٹس کر یا رسول اللہ یس میان بندن مزہ جماعت چانن امتی مزہ جماعت یعنی لوگ
چھنہ پتہ ون کمن ون یہ مے ون اسے ون نرمی مز روز مومن ناش من یقول لوکن مز کی لوک یم ونان یم ونان بہ زن آس ون بہ زن درس نقلی ژے کیا فائدہ مے یوت تو مے تہ کس یہ سا یہ بہ کم دود ات تھی تیل کھلان تو مے تیل اگر تہ تہ باسان چھو نقلی تیل پہ تہ تہ گھر روزن ٹائم پاس کرو ضائع گو رشتہ کر تمس وی سوچو ونکس تاپس آسان یم گو بجائے ژٹ ژٹ کر گھو رش فائدہ نقلی یل ات درو کڑت یل نقلی یہ درو یہ درو نا سون یہ درو زس وہ کچھ ژ زس دس بنا سندو پہ تھو پوز یہ تھا تو بہ پہ ات کس سندوک تھا سن بی دن دہس ٹور نظر نش منو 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 پانچ روپیے دن نظر یہ زس ات کت ٹھیک کلف کریں بی گلا مثال تو لہذا کرا بہ شروع مگر حس مز روزو وار ہزو سام یہ نا اسی آسو نقلی یہ نا گیو یہ آسو خدائے کیا سن آٹم ومن ناس کلیئر کر بہ لوکن مزلوک من یقولو یم ونان چھ گئی مزاریا یقولو پگہ تہ ونان آز زمان چھ ات مز مستقبل تہ بی حال تہ ات اکسی مستقبل تہ حالس ات ونو اکوی لفظ گرامرس مز مزاریا مزاریا چھ سہ لفظ یتھ مز قوید کہ لحاظ ز زمان چھ آسان یس زن چلوُن زمان چھ آسان یتھ حال ونو یتھ پریزنٹینس ونو بی فیوچر یس پگہ گو پگہ تہ آس نقلی آز تہ چھ نقلی اس کرو نا پگہ کت کرو موقع کرو فی الحال پگہ تم وچ کرو پکو تو لوکو مز یا رسول اللہ یہ ونان اس اون ایمان خدائس پہ بی قیامت یہ ایمانک شرط شرط خدا مان رسول مان قیامت مان مرن پتہ زندہ گھن خرس تو شرس ات آئی زی چیز امی معنی گو یہ چیز زن ایمانس من لازم تم حسو انم تو ونان مسلم ون چھ ام سن ون ہے قیامت مان قبر تھی مان عذاب مان پگہ وتن تم مان نماز پڑھان عبادت کر خدا مان یہ چیز بنے اس ایماندار وہ اس پہ دستار جائز دن زیوٹ آس ٹھوٹ آس وہ ریش چٹرا تہ جائز پھل تہ مت جائز چاکن کی مم کس مارے اس ایمان یہ زیادہ دستار بھی ریش امس زیوٹ آس یوت تو سہ زیادہ پہن مت ایمان یہ بھی پلو لگ لہٰذا تون مومن یہ گھس امس گھس بور کن بور یہ ایمان اونمت پہ ہم چیز ات ایمانس سجاؤن خطر سجاؤ وی شوب نا امس مومنس کٹھ پہ رب کھڑ یہ شوب نا تیوت یہ پہ وڑن امس شوب دستار ام سب اہد ایمان زین تو درو یہ کھا گام درو کھا گاڑی مز کھا مسجد مز گو امس کوتا تھل تھل یہ آو جرا شہر پہ کیا کر کونگس کلمہ آس یہ آو بام روزان برہن لوکن یل کلمہ بوزن یل نماز بوزن ون تمن کس رکس کے دہن پہ ترہن پہ چوب اس پیوان ونان اس پہ چوب اس تر نوکاک چھ میں ونان ہے دہ ون سب سے تر ترہن مون میں آئی کیا دہن کیا مان جانے یتھی وہم چھنے پہ روزان شہر روزان کیا کیا یہ وہم کمی چھ روزان ہولی یہ چھ ہولی دستار یہ ہلی ام بنو یہ دستار ات ریش مبارکس ات سر تیل شوب یل ون کہوٹ ات لاگ اگر یہ سون درو تو دستارس مبارک ریشس مبارک سرسی مبارک لہنگا تہ شوب تی لہنگاس تہ مبارک اگر یہ ات درو نا دستارس مے باسان پہ دستار سے کڑن تو امس پہ شروع دن تی مے باسان اس پہ دکار تلن ہو دکار پتہ ہو کت یت ونان یہ چھوٹی پہم کرنے جان گھس تی پڑھو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم من الناس من یقول آمنا باللہ وبالیوم الآخر مگر ہیر چھ گژھان یلہ وۄنۍ کتہ چھ یلہ فرقان کر کت فرقان کر یا رسول اللہ صلی اللہ مگر وما هم بمؤمنین یم نسین مومن مقتل
یم نه شن مومن یکوس بنا چھ نوچ ونا نی نبی صلی اللہ علیہ وسلم نوچ ونا پورن نو ہے کت سو کوین ہک دی ونی چھکم شتا پھر کانی مجھ سی تا وچ سوال ہے تی یمن کیا کو گسہ سوال کو دی یم بھائی جی تی ہے کہ ونا نی ونا ہم بھی مومن نی نای چھ کلا دی مون چھ چھن وجہ کیا چھ کی یمن آو یمن چھا کو یو سو تہ مانو سو بھائی ونا یو وجہ پر سو پھر کانس کی دلیل کیا چھ یمن اچھ ون دلیل کیا چھ پریشان گئی سو ون اگر ون تیل مجھے فرقان تیل مجھے کہوٹ بوجھو اعوذ باللہ بہ ونان یعنی خدا ونان وما ہم بے مومن میں چھن یمن سے حسد پسد کی یم مین بند چھ بہ خوش کس این سے ایمان اس بہ دبان چھ اینا کا ایمان سے خوش کس اینا چھ پٹھ کان چن رسالت اس پٹھ ایمان اشد یمن سے حسد کی مگر دلیل اس امی ایمان اس امی زہری کلمہ پڑھ اس امی دستار یمو امی ہلی اس امی ہلی امی اواد اس امہ بج بج نماز پڑھ بڑ بڑ سور امہ یہ سا یہ روح رکان سا یمن گرض یمن مطلب کیا یخادعون اللہ والذین آمنوا یمن دھوکہ یسان مے دن جان چن کتھے خدا ونا یم یسان مے دن خدا یخادعون اللہ یم چھ دوخ دیوان یو کھا یو یت چھ مزاریا امی ایمان سے چھ یم دوخ دیوان مے کمس حضرت اللہ کا دل دیا کان دوخ مگر خدا ونا یم چھ مے یما مے چھ یم تارا بے میانن ٹاٹھ ایمان یمو ایمان پخت ان مو چھ ون تہ من اگر دہن تہ یا سے دوخ تہ ہسا تہ مے بچار انسان یم مے چھ یم چھ چھ یلی خدا اس چھ یسان یم دوخ دیوان نبی اس چھ دیوان تم سے سہل گچھ یہ نبی اس تو خدا اس ان دو کے وسان چوڑ اس کے مانن سچ ساتھ اس کے مانن یہ کیا مسئلہ ہے تو فانے بود ہے تھر تھر مز ایو کہیں گے اشنا کانی گمز اشنا گوشن میں پانس بمش دو کے دیوا میون یہ ہلی میون یہ کلا میون یہ طرز کلا میون یہ لباس میون یہ حج کریں عمرہ کریں کیتھان کریں بچ بچ رکھ بچ بچ رکھ مران نماز میں کچھ یم کے کچھ ان کر امس گردن پھٹان گڈن ہوچ تہ ون یوت امس نمای سی اثر گومت کہ یہ چھ ووت مت یہ چھ جاس ہے چھ قران اس پہ جاس ہے دیتس کان دیتس کان اس امس اندر سے ہے امس گیس دلس تہ تل یہ ہو انو دا یو خادعون اللہ یا رسول اللہ صلی اللہ علیہ وسلم کہ حسد چھ یم نم نش مگر کاتس بنائے یو خادعون اللہ یم اس چھ ذات اس پہ سان تو دو رب العالمین اس پہ سان تو کہ خالق کائنات اس پہ سان تو یہ مسمت تمس کو دینو مگر یہ مچھ گتھان یم چھ پنن پٹ تارن اس تارو خدا اس تن اوس بلا من زالت والله جی نامن بی سچن سادن ایمان یمن می ایمان کو قبول کرمت یم پک پٹ زے تہ دل سان ایمان خدا اج دی نجات کس دوخ کی دین یا اللہ خدا اس کان سچ سادس اس دوخ کی دی خدا ایشان مجری کین کی دی وانٹ ٹو ڈیسیو ان ایمان ام زہری دی وانٹ ٹو ڈیسیو اب دوز پیپل یمو کم یمو ٹرولی فیت انمس چھ ایمان انمس بلیو کرمس چھ ذات حضرت بیچ دیمن بیسان دوک دن یمو زنن یم زن ایمان دار دویو سمجھ وان چھ سوال کیا جی دن دوک یمن کس پراش تو چھ بہت ہے تو ہے چھ کیا کئی دوک چھ بیسان دن میں خدا ایس ایک نہیں تو اگر مگر میں کیا جی دکھ میں کیا کوری کیا چھ میں چھ ایمان انہ تو ایماندار بس یا مگر مے کیا دکھ اللہ تعالیٰ دپان اس یسان دن دھوک خدا ایماندار یا رسول مین حال دن دھوک مگر یہاں تو یہ کرنا پن عمل یہ پن کام کر مے ہکن نا دن مگر کوشش کر کوشش پن کن تقریری کر تحریری کر ہلی بدلاؤن کیا تھی کر پتہ ون اللہ تعالیٰ مے دن یہ شخص مز روزن مے دن دھوک نہیں اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وما یخدعون الا
لهم وما يشعرون يا رسول الله وما يخدعون يكن هكن نميت دو نجن ميان نيمان دار اگر تمن پوشن مگر تین بدل مت يل خدا و تین بدل پتما جت يا ز انت خدا ان چوکلا تا انت دوجي بیا خو اي نه يدو اخلا گيت سيتك من خدا بيدك ميان چاره تین بدل شي بو وما يخدعون يكن هكن نك دو اخلا اتکه یخادعون انفسهم بلکی لگی یمن یه دوخ مگر کیا دلیل چھے وما یشعرون فکر تکنی یمن آشت پنی جای اشدیت دوخ خدا اشدیت دوخ آمدیس کفار ستار چاڑیس مگر بنیادی آسن یم ویت بیت کھڑ کوج اپور یم آسن جہنم اس بس ویت بیت بی آسن آسان بی آسن نکرین کسان اشن سجد دوخ جو دوخ جو دوخ جو یہ چھ سان دلیل یہ چھ یمی سماج دلیل یہ چھ یمی کائنات دلیل یہ چھ مسلمان دلیل بہ دپان ہم چھ کہین سہ دپان یہ چھ کہین سہ دپان ہو جماعت چھ کہین بہ دپان سہ دپان ہم مولوی چھ کہین بہ دپان یہ مولوی بہ دپان ہو فقیر چھ میان نش بسہ دپان یہ فقیر چھ میان نش بسہ بہ دپان یم چھ حجی کرمت چھ نہ کہین مجرا مے چھ تہ گو ہائی کرم بہ چھس بہ دپان یم کرن قربان ز ہن تہ یہ چھ کہین مے کاری پرہ وری قربان بہ دپان یم چھ ریش تہ زالن مے چھ ریش تہ مت بسہ بہ چھس مجرا بہ دپان یم چھ ٹوپ رستی تہ یہ گو ختم مے چھ دستار تہ بہ چھس بلائے اکس مجھ مانا اتھے پہ خود دان یمس سورہ یاد تو یہ کت جمع مفز یاد تو بہت جمع یمس وزوی ترا وزوی تگان تو یہ کس آس کٹ کڑان پینٹن مئی والن مسل والن تو بہت مجرا یہ چلے گا خدا مجھے یہ چلے ثے مے نش مے دک دھوکہ مجھے کران تو مسل تلان منہ ست اچھی ثوب تو یہ کتس کالس روز منہ ست ثوب بہت سوال اس یہ دان دھوکہ بیس بیچھ سمجھ تک دھوکہ لگان پانس بیچھ شعور وما یشعرون یعنی سہ سمجھ چھ پچھتان یہ منگان معافی یہ دپان ہے خدا اس کر غلطی اس وسے بد رائے مگر اس گئی غلطی نہ یہ دھوکہ دہ گمنڈس مجھے دھوکہ دہ تکبرس مجھے پنس ات کر دوتس پہ خوش گھن یہ مطمئن پہ جائے پنی کمس چلان دس نیرو سر ون نیرو نقلی سر تھی دپو بہت یل کچن یل بلائے یہ امس پنس الون سور یہ مہ والس الون سور تک ہوس گنڈت مہ وال ات شہرس من ہوس گنڈت مہ وال مہ وال کتس کالس بیٹھ گس ہاں بن یمس ات آن دڑ تو یم سن مہ وال سہ ہس ہسس تو کر بیا ہن مچو رزو سسس رٹ تم سن اتس من ہوس نت گھس رز کٹ نہ پکن تم سے ہوس اڑائے قسم گھس ات آس کھان نون دت گڑس کھان ہاں کھانس امس داندس اس دان اس تم بران بیا ثلان دوری لگان ٹھو اتھے پہ یہ قسم آ مہ والس پز پہ ونکس تس گنڈن میں چکر ہار کر مگر بیا مہ امس زنجیر سی قوب اللهم صل وسلم على سيدنا ومولانا يا درود پڑھتا زور ہے یہ تو ہم یہ تو ہے بس ہم اسی تے گچے کہ زبان تے کیوں نہ تو یا سے ال رہے اس نبی رحمت السلام اشنا مز مز یہ موقع یوان میں شاسن تریش تے اشنا درود اخ پڑھن تے مش پتہ اشت مے یہ درود اس ما بغلو ہم اس اس ما کس بہانے کی ہوئی یہ میری تگن گڑی پٹ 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 مجھے زبان گئی اگر سیود گو یہ اگر آر آو رسول پاکس محبوظ یہ اس گو یسان چھن تار خدا استاد کیا یہ مے تو تران فکر اس تار قرآن پہ تران مے فکر بہ ون پانے بہ کتا تم کی ون اکہ یہ ثورنی ہند ون لا الہ الا اللہ مگر وہ گھس کو پٹ پہ ثمان میو تو بہ ون چون یہ روز یہ کس روز یت مجھے روز روز لائق چھ اللهم صل وسلم على سيدنا ومولانا محمد وعلى سيدنا ومولانا
رات یس ایمان آو کرنے ہو ات وچھو وے بیا ریزن دلیل کیا چھ اصلی گوڑ کیا چھ چھنے وچھو روٹ لیول کیا چھ بوجھو اعوذ باللہ دلس دون کلس زنگ ڈسکس بس نت کر شکرچ بغیر دلس دور ہاٹ ہاٹ جسمانی لحاظ تو بادشاہ جسمانی لحاظ طبی لحاظ ہاٹ یہ کھشوانی یہ طبی لحاظ تہ بادشاہ سوری یہ بادشاہ جسم اتن گو کیا تھان ات گئی بےکار سہ زان سہ یمس ہاٹ ثلان ہاٹ بوزن ثلان یہ ثل دار کن یہ ثل دروازوں کن مگر زان سہ یمس ہاٹ وٹ وٹ کر سہ دپان مے ست گز ثلان ہوں کر مسکری پیر ہے کپر ثل ست گز چھ ونان کاش تمس تر پانس تمس تر پکری پہ ہاٹ ہاٹ ثول بے قراری گئی نوچ نندر نوچ ہوش نوچ تمہ امس آن خاندر گھر بے تمہ امس امس آن خبر کس خوشی یہ تن نمت گلمرگ مز تن اہد خطر کٹ کورمت بغیر یہ امس ہاٹ ہاٹ رو زنگ رائے کل رو آواز رو مزہ رو سورے رو سر زنگہ لوگ زخم پر یہ کھی اصل مزس کیا گو امس زی کیا برا کس شہر یہ اخ زنگ پاک زنگ گوت ایکسیڈنٹ مگر سہ کھی ٹھیک پہ قرارس مجھے بیچان اکسی زنگہ پہ وٹ وٹ کر کیٛازِ ہاٹ چھُس ٹھیٖک ہاٹ رو یہِ ٲسِو نہٕ یُتھُے پہاڑس ہیوٗ مۄہنیوٗ خۄدایا ہاٹ رَبنہِ خۄدایا ہاٹ والٮ۪ن بٮ۪مارن یہِ چھُنہٕ نوٚنُے نہ چھُ اَتھ زخم کُنہِ نہ چھُ اَتھ کینٛہہ کُنہِ أمِس چھُ بوزُل نار ہیوٗ مۄہنیوٗت نرِ زنٛگہٕ وول مۄہنیوٗ چھُ یِہوے پھیران آنٛگنہٕ پتہٕ آنٛگنہٕ راتس ہے گرٕ وٲتِتھ حظ چھُس گژھان ہے گرٕ وٲتِتھ ہے بہٕ حظ ہے مےٚ حظ باسان مےٚ کھٮ۪ن کَمرس منٛز ہے یہِ چھُ کھۄژان کَمر تَتھ کٔرۍ زیو ہاٹ وٲلِس نِش کوٚر نہ گرِ أمِس کُس کھیٚیہِ کَم مگر یہِ چھُ کھۄژان کیٛازِ أمِس چھُ ہاٹ ژَلان أمِس چھُ ژَلان سُہ یہِ چھُنہٕ آسان یہِ چھُ وُڑنِس تَل مگر قۄرانہِ موٗجوٗد قٕسم چھُ سُہ لَرِ کھٮ۪ن زانہِ یہِ أمِس کیٛاہ چھُ قٕسمَتھ وُڑنِس تَل ہاٹ لِہذا مَنٛگو دُعا پاک پَروَردِگار یِم وٕنکیٚس ہاٹ پہِ بہٕ چھُس کَران یہِ ظٲہری کَتھ تِمی تِمی بہٕ چھُس جِسمٕچ کَتھ کَران خۄدایا اَمہِ بٮ۪مارِ کۭتیٛاہ ہاٹ وٲلۍ چھِ ہَسپَتالَن اَندَر گَرَن گَرَن اَندَر گوٚو چھُ وٕنکیٚس تہِ تُلو پَتہٕ کینٛہہ جوان تھوٚد یِم سَتَن سَتَن مۄہنٮ۪ن پاوَن مگر تھوٚد چھُنہٕ ہٮ۪کان وٲتِتھ دَوَن بَجَن تام وَجہ چھُ ہاٹ یِتھی مۄہنی چھِ ییٚتٮ۪تھ بِہِتھ بِچٲرۍ ہری گَرٕ تِہِنٛدۍ چھِ پریشان ژےٚ کھیوٚو تیٚلہِ چھِ ہاٹ سبق ختم اَتٮ۪تھ سورُے تَماہ ختم زٔمیٖن کھار ٲسِن تہٕ کینٛہہ اگر یہِ طٲلبہِ علم آسہِ أمِس آسہِ واریاہ قٲبلیت بیٚیہِ آسہِ ہاٹ رو ایٚگزام ختم مےٚ حظ چھُ ہاٹ ژَلان بہٕ نہ حظ ہیٚکہٕ نہٕ ایٚگزام دِتھ أمِس ہاٹ ژَلان أمِس چھِ پرٛیپریشَن کٔرمٕژ مگر یہِ ہیٚکہِ نہٕ گٔژھِتھ ایٚگزام اگر لونٛگ آسہِ أمِس نِنہٕ اَتھ پٮ۪ٹھ گاڑِ واڑِ منٛز دِنَس مگر یہِ ہسا یہِ لیٚکھِ أمِس چھُنہٕ ہاٹ ژَلان یہِ گژھِ پاس ہاٹ وول گژھِ نہٕ پاس ہے ژےٚ سورُے اوسُے مۄکھِ مےٚ روو نہٕ حظ تَتہِ ہاٹ کِہیٖنۍ یہِ چھُ جِسمُک ہاٹ جِسمُک کیٛازِ یہِ چھُ مرکزی ہاٹ خوٗنُک سورُے دارمدار چھُ رگس سارنٕے ہُنٛد واٹ اَتھ گوٚو کیٛاہ تھان بیلَن تہٕ سٲرسٕے ہے ژٕ کھوٚنَکھ اَتھ کَران ہے یہِ نہ حظ کَران کَتھٕے یہِ حظ غمگیٖن بیٚہوان عیالَس منٛز چھا وَنان ہے یہِ نہ حظ کَران کَتھٕے تُہۍ وٕچھزیو بہٕ کۭتیٛاہ نِشان دِمو کَم کَم اَفسَر چھِ وٕنکٮ۪س لٲگِتھ یہِ نہ حظ کَران کَتھٕے رِٹٲر تِم چھِ نِوان وٕنکٮ۪س تہِ پنٛژاہ پنٛژاہ ساس مَمکَم چھِ وجہ صرف ہاٹ گوٚو ییٚلہِ طبی لِحاظ وٕچھو جِسمٲنی لِحاظ وٕچھو ہاٹھ راوُن چھُ سورُے راوُن ہاٹھ راوُن چھُ ختم اگر تۄہہِ تجرُبہٕ آسہِ وۄنۍ ییٚلہِ ہاٹ کِس ڈاکٹرَس نِش گژھان چھُ طبی لِحاظ گژھُن چھُس نہ کھا ہیٚکہِ منٛز تِم چھِ أمِس پِلہٕ تھاوان أمِس چھُ پَتہٕ ڈوٗنۍ مُل گژھان سُہ أمِس چھُ آرام یِوان أمِس چھُ یہِ چھُنہٕ ہیٚکان خاص ڈوٗنۍ مُل ہے بہٕ حظ گوٚوُس بہٕ دَوا سۭتۍ گوٚو یہِ چھُ وۄنۍ ڈوٗنۍ یہِ چھُنہٕ ڈُلان یہِ چھُنہٕ ہٮ۪کان اَصٕل پٲٹھۍ ؤتھِتھ أمِس چھُنہٕ دروازٕ یِوان اَتہِ مگر یوٗت وۄنۍ یہِ دَوا کھیٚیہِ ؤریَس پھۄکھ چھُ کھَسان آرام چھُ پَتہٕ چھُنہٕ یہِ ہُتھ پٲٹھۍ وۄتھان کینٛہہ یِتھ پٲٹھۍ باقٕے أمِس چھُ پَتہٕ یہِ مےٚ نِتَن خبرِ پَتہٕ أمِس چھُنہٕ
یہ وجہ چھ اہند ایمان آو رد کر
یمس ہارٹ ہائی سلام تی بی لحاظ یہ کیا شہادت دی عدالت میں ہا ایمس ان دبا تی جے سی سن اس ہارٹ سلام ایمس فاصلہ دین یہ کچہری مز بھی مگر ایمس ایم دو ہارٹ سلام یار یہ ہے کیا بس کس تا بھی کہ شہید دبا سن سے شہادت ایمس ہارٹ سلام یہ من نہ ادلی بات کانش ونو مسوت لیہ یا سچ برادری مز بکار یلی یمس ون ہوت ہارٹ اس اج دلیل ایمس کو ایمان اس أمس كاش بدا بكاش كارا في قلوبهم مرضون أما هم في ياسي جسمهم مرضون في جسومهم مرضون في يدهم مرضون في رجلهم مرضون في ياسي آتمنا وش في لسانهم مرضون تندن شو دوت كيا تان شو دوت ما أيون في قلوبهم في من في كو إن روحس مغز آتمنا تاني شنو وش زام تو باز آئی ہوئی زام گئی یہ واس گئی آتا واس چھ اڑیزن منز آتا لیش ٹھوک ٹھوک دوان چھو واس چھو گران چھو نا تیت واس شروع ہوئی اتن کوسی کشن یا کار کر جا روز جو میں یہ تین میں کیا کریو تو مگ جیم کریو تین میں کیا کریو نا مجھ کام تو آئی کس پیوتا تھو پا رہے اے کس پیوتا تھو پا رہے بشی تو چھ بوئی گس کو چھو بارشن میں جائی گا ون چھج سڑک یل بالکل سڑک یل تم دوس نی تو تی اجازت کیا سکے دی وان سڑک یل کر تیرز ڈیزیز ان دیر سول سول ون می وای روح شی من بیمار دس ڈیزیز از انکریزنگ ڈے بائی ڈے ڈے بائی ڈے یہ دو چھ من گورا خدا ہے جن جا یعنی دو دی من گوران شو ون چھ من عذاب اللہ تعالی دمان وَلَهُمْ عَذَابٌ عَلِيمٌ بِمَا كَانُوا يَكْسِبُونَ یہ اندھی خاطر چھو میں عذاب کروٹ علیم کو کروٹ یہ چھو علیم آن سوئی چھو یہ آن سوئی کو جاننے والا ہے چھو اللہ تعالیٰ صفت علیم بصیر سمیر یہ چھو علیم سوئی یہ اندھی اللہ تعالیٰ دمان امی قسم کین نقلی مومنان ہی اندھی خاطر چھو میں کروٹ عذاب دین ہے کیا ہے یہ اکھ دو کی بسان خدای اس دیون بی نبی اس دیون بی مو عام انسان اس دیون وہ سر شی کائنات اس شی بسان تو سزا لائق چھنا ہے سزا لائق چھ کی یہ کریو پانے پانس اس ما چھ اتھ ہس کر جو یہ می یہ پن نہ چھ کی پن نہ جان گیو اگر تھوت وچ کم باس اس ما تو تک سر کر اپ تانی بدل اگر میت یہ اتی احساس گسے میت ما دب بن بس اس ما پاک پروردگار میں وہ ما نہ بس اس ما تہ کر میان خاطر دعا بہس بچن تہ مز لوت نہیں تو تہ یہ لگ بھگ کی نیا مے باسا یہ عذاب عذاب بت آ پتہ وجہ کیا عذاب عذاب دن تیل یل میں عبادت کرنا جہنم جہنم تم سے نسا نماز پڑھنے روزے ٹائم یم کر قربان یہ عذاب مگر یہ آئی عذاب ولہم عذاب علیم یہ خاطر کروٹ عذاب بت ون کیا بے مکانو یکجبون یمو بون اپوز یمو بون اپوز آمنا باللہ و بالیوم الاخر اسی ازون ایمان کلمہ از پور یہ از پور ایت اپوز اس پر چو ایمان جام ساتن یہ عذاب اسی زانا اپوز یہ ساتن گئے ترہ کودا اپوز سے دو حسن سائن دے تو چو پھون کے ذریعے کودا یا آسان گاری بشن شہر یا آسان شہر بشن چا آئی جمع ہوتی یا آسان گاری مز بدا پیشی ہوتی اول رمن یہ کو چھوٹ اپوز پتہ کتا سماجی لحاظ رشتہ کس بارس من لین دین کس بارس من کاربار کس بارس من خوبار یپر ات ابز سمراو اپز یس فلان تلہ علی القاضی بن سہ عذاب یتن وول اللہ تعالیٰ کروٹ سم سم عذاب یہ لانت یہ کروٹ چھ مگر بت ووس کیا عذاب یہ جھوٹ بولتے ہیں یا مزاریا یہ جھوٹ بولتے ہیں بہ آسنا ونکس یا ات چھ تم وون اپوز تیل یہ نبت نبت بہم اسم تیل ات من سو تیل برہم پاسٹ دلیل مگر یکجبون ہت ووک یومن ایمان ایمانک دعوی چھ کر مگر افز سان کر ات افز سان فقیر چال سا مولوی بے ایمان چھ فرقان یہ عذاب ایمان افز کی وجہ This grievous punishment is for them because of falseness. You should abjiz iman. I won't either hai chuk na kurma tawai chuk. Tahajud padung na tawai chuk. Surah shiz na
یاد توجہ مون وۄنۍ زن آسہِ اپجور مگر ریش آسہِ ڈاے فٹ أمِس چھِنہٕ وَنان ترٛےٚ مۄچھِ کِنہٕ کیٛاہ تھام مۄچھِ گژھن آسنہِ أمِس چھُ مۄٹھو ہیوٚر تہِ ہُرے مانٕنۍ مثلاً دستار چھُ سبٕز کیٛازِ سبزس چھُ زیادٕ عزت یہِ حظ چھُ سبٕز دستار خاب وٕچھکھا أمِس نہٕ کرٛوٗن وٕچھمُت یا وۄزُن مےٚ وٕچھ سبٕز کیٛازِ اَتھ رنٛگَس چھُ زیادَے پَہم مذہبی رنٛگ وۄنۍ ٲسۍ تَن أمِس سبٕز مےٚ حظ وٕچھ بُزرگ خوابَس سبٕز پوشاک اوس پَتہٕ وٕچھنا سبٕز پوشاک مگر سبزٕ وَرٲے چھُنہٕ کَتھٕے کَران اَتھ چھِ پَنٕنۍ اہمیت اَتھ وۄنۍ ٲسۍ تَن أمِس سبزٕے پوشاک تہٕ عربہٕ چھِ تَن آسہِ سوٗمٕژ عربہٕ منٛز آسہِ کَپُر آمُت ہے پَتہٕ یہِ اَپجور چھُ أمِس ووٚن اللہ تعالیٰ ژےٚ چھِ کرٛوٗٹھ آسان بیٛاکھ چھُ یَپٲرۍ أمِس چھِ ژھیٚنمٕژ جَنٛدٕ لٲگِتھ کٲٹھۍ مٔکٕر کٲٹھۍ بِچٲرِس نٮ۪نٛدٕ وول چھُ یہِ چھُ کھار یہِ چھُ یہِ چھُ چھَتَس پٮ۪ٹھ یہِ کَم زٲجار کَرِ مگر یہِ چھُ پٔزۍ یور أہٕنٛز کٲٹھۍ چھِ آسان أہُنٛد یُس ژھیٚنمُت پھیٚرَن چھُ آسان أہُنٛد یہِ گۄڈٕ اَڑگُر مَڑگُر یہِ بُتھ چھَلُن چھُ آسان أمِس ووٚنُکھ نہٕ کرٛوٗٹھ آسان کرٛوٗٹھ آسان ووٚنُکھ أمِس ہے یِم پھٔلۍ ؤلۍ نہ چَلنَے ییٚتی وَ ہُمَن نِش یہِ زِنٛدٕ بولیو یِم وَنان چھِ بولیو کیو بولیو بولیو کیٛاہ بولیو اللہ تعالیٰ دَپان وۄنۍ چھِ یِمَن واریاہ عذاب تہٕ پَتہٕ وَنان اَمہِ علاوٕ کیٛاہ چھِ یِمَن وۄنۍ ہَسا رَٹَکھ بہٕ یِم وۄنۍ اَمہِ علاوٕ یِتھ پٲٹھۍ رَٹَکھ یوٗت کھنٛڈ بوٗزِو کیٛازِ تۄہہِ چھُو نا روزان تَشنٕگی ٲٹھَن دۄہَن پٮ۪ٹھ پَتہٕ کیٛاہ گٔیو اللہ تعالیٰ وَنان یِم رَٹَکھ بہٕ قَصَیِّبِ السَّمَاءِ بہٕ ہَسا کھالہٕ زَن اوٚبُر گوٚب کرٛہُن گوٚب زَن تہِ کھوٚت کرٛہُن گوٚب اوٚبُر چھُ پانَے یِوان اَتھِ کُنہِ ساتہٕ تہٕ یہِ حظ چھُ وولنہٕ اوٚبُر کھاس مےٚ گَرٕ کھٔسِتھ اوٚبُر ہَسا کھوٚت لوٚب وٕڑرٕ منٛز آسہِ نۄشہِ پوشہِ وَنان ہے گَرٕ نیرٕ ؤنِو کیٛاہ تھایہِ اوٚبُر چھُ کھَسان یُتھُے وول لوٚب اَتھ ووٚن اللہ تعالیٰ ہَن قَصَیِّبِ السَّمَاءِ کیف یُس چھُ اَتھ منٛز اَتھ ییٚتہِ چھُ سَیِّب قَصَیِّبِ کیف چھُ ہُریمان سَیِب گوٚو گوٚب قَصَیِّبِ بہٕ ہَسا دِمہٕ یِمَن عذاب بہٕ ہَسا کھالہٕ زَن تہِ کرٛہُن اوٚبُر وۄکھ اوٚبُر گوٚب اوٚبُر یَتھ روٗد آسہِ پٔتۍ کِنۍ یہِ چھِ خطرناک یا آسٮ۪س ڈوٹ نَتہٕ آسٮ۪س بَم ایز یہِ کیف چھُ ایز حرفہِ مُشتٔرِف یعنی یہِ چھُ تَشبیہ تَتھ اوٚبرٕ سۭتۍ آیہِ اَتھ تَشبیہ دِنۍ اَتھ عذابَس یُس وُلٹہٕ اوٚبُر چھُ آسان ییٚتٮ۪ن پرٛٮ۪تھ ساتہٕ پَزِ اَسہِ نَجات منٛگُن تَمہِ ساتہٕ ییٚلہِ اَمہِ قٕسمُک اوٚبُر آسہِ کھَسان پرٛٲنۍ تہِ ٲسۍ منٛگان تہٕ حُکُم تہِ چھُ اَمہِ ساتہٕ روٗزِو دۄب تقسیٖرَس منٛز تہِ چھُنہٕ پَتہ اوٚبرَس پَتہٕ کیٛاہ یِمو چیٖزو سۭتۍ چھُ اللہ تعالیٰ دَپان فِکرِ أمِس چھِ تَران یہِ کَتھ اَصٕل پٲٹھۍ فِکرِ کیٛازِ یِم چھِ أمِس سَماجَس منٛز آو قَصَیِّبِ السَّمَاء یعنی آسمان پٮ۪ٹھ ہَسا کھَسہِ کیٛاہ یُتھُے اوٚبُر پَتہٕ وَنان ییٚلہِ یہِ اوٚبُر یُتھُے کھَسہِ فی ہی ظُلمات اَتھ منٛز آسہِ اَنہِ گُڑ یہِ کھَرِ اَنہِ گُڑ دۄہلہِ یِتھ پٲٹھۍ أسۍ وٕنکٮ۪س تہِ ژورے بَجہِ چھُ وُنَل کھَسان کیٛاہ آسہِ باسان اِفطار کوٚرُکھ شام ہَسا گوٚو پَتہٕ آسان اِفطارَس واریاہ ٹایم برونٛہہ تہِ چھُ کۄکَر ژامٕتۍ مٔرِس پَتہٕ چھُ آسمَس پانٛژَے بَجے یہِ اوس یِہوٚے اوٚبُر تہٕ صِفت کٔرِکھ اَتھ اوٚبرَس یُس یہِ قَصَیِّبِ بِن چھُ یہِ گوٚو گوٚب اوٚبُر کیٛاہ گوٚب اوٚبُر فی ہی اَتھ اوٚبرَس منٛز یُس یہِ ہیٹ چھُ یہِ چھُ راجبا اوٚبُر یعنی اَمیُک رجوع چھُ قَصَیِّبِ بِن اَتھ اوٚبرَس منٛز چھِ فی گوٚو منٛز ہی گوٚو اَتھ اِن دِس کٕلاوُڈ اَتھ اوٚبرَس منٛز چھِ اَتھ اوٚبرَس چھُ وَدان اَکھ گوٚو کٕلاوُڈ عام اوٚبُر أسۍ چھِ منٛگان وٕنکٮ۪س تہِ اوٚبُر چھُنہ خۄدایا أسۍ کوٗتاہ خۄش چھِ بَنان عام اوٚبُر رحمتہٕ اوٚبُر بیٛاکھ اوٚبُر چھُ مُضِر اوٚبُر یہِ چھُ خطرناک اَتھ چھُ وَنان عربی پٲٹھۍ قۄرانَن ووٚن اَتھ تہِ قَصَیِّبِ السَّمَاء پَتہٕ وَنُن اَمیُک صِفت اَمہِ اوٚبرُک صِفت علامت کیٛاہ چھِ فی ہی ظُلمات اَتھ منٛز چھُ اَنہِ گوٚٹ اَتھ منٛز چھُنہٕ گاش پاے یُتھُے اَنہِ گوٚٹ وَنُن تہٕ أسۍ چھُ عذابٕے عذاب اَنہِ گوٚٹ چھُ منٛز اَتہِ خۄدا عذاب گوٚو دیٹ اِز ڈارکنیس اِن دِس کٕلاوُڈ اَتھ منٛز ہسا چھُ ڈارکنیس یہِ بَنیو وۄنۍ ڈارٕک زوٗن ریڈ زوٗن چھُ آسان ریڈ زوٗن گوٚو ییٚتٮ۪ن خطرٕ چھُ آسان اورینٛج زوٗن اوس پَرُس کووِڈ آرینٛج زوٗن گوٚو کَمٕے پَہم خطرٕ یہِ چھُ بٕلیک زوٗن یہِ بَنیو بٕلیک زوٗن وۄنۍ اَتٮ۪تھ یہِ بَنیو ڈارٕک زوٗن اَنہِ گوٚٹ ییٚتہِ اَنہِ گوٚٹ آسہِ ظُلمات اوٚبُر کھوٚت وۄنۍ چھُ ظُلمات وۄنۍ چھُنہٕ أمِس یہِ چھُ وُڑرٕ منٛز أمِس چھُنہٕ یِوان کِہیٖنۍ اَتھِ یہِ چھُ وَتہِ منٛز أمِس چھُنہٕ یِوان کِہیٖنۍ اَتھِ وُنہِ مگر وُنہِ چھُ اوٚبرُے یوت تہٕ بیٚیہِ کِہیٖنۍ اَتھ وُنہِ چھِ یِمَے زٕ چیٖز
پتہ ونان اللہ تعالیٰ بیاکھ چیز کیا سا وہ تر ات عبرس من تو ات چیز من کیا رات گگرا گئی گگرا امی گوٹ یہ کتا گو پریشان مگر کم گگرا وول وول گگرا یتین انسان شاہ قسم پھومت وہ برکن بیش وزمل امس وزمل ست زو نیران کیا کہ وزمل دار کن اچان دہ وہ ات پہ روزان امہ پتہ پتہ کیا وزملن ہند الگ الگ رنگ لوکٹی وزمل آپ دان ات کی گگرا کر مگر یہ وزمل بانن پہ پیوان کریک کریک کر ہے نبر بہ شر بان ہے نبر بہ سب آوان ہے ہتر اتر ہتر کیا عاشق ات شر بانس کس آئے کسائی بن گو گو ابر بزا تہ کھوت ات سمہ گوٹ ات ست گگرا تو وزمل یل یہ گسان تو گو گیر دان یہ گیر کر بات امن انسان یل یہ گیر یمن گسان پتہ ونان اللہ تعالیٰ یہ انسان سو بچاؤ کر نوش آ کور آڑر من بزرگ آہس من امس گھر دور اتن پڑ کہین کلس تل اتھی اتھ زیادہ شک دان کلس تل سبزارس مسا بہت بہت سبزارس پتہ کیا کر سبز برہ کلین تل بہت مگر اتھ دان ہو خطر پتہ ونان اللہ تعالیٰ یہ سا کر پن بچاؤ گو یہ سمندر من دان وی گاس کچن یہ مز باغ سمندر درام کچن دان تھو امس دن ضروری باسان بہ بچہ امس یہ کیا کر یہ کران آساب ہم فی آزان ہم من سوا یہ کیا حضر الموت یہ امج سنان کنن مز پریس کر تاکہ بیا گگرا بہ گھس نا گگرا ہز آو تو اچھ وٹان نہ گھس بہ گزمن وچ نہ گھس بہ گگرا یہ امجن تہ ہوں اچھ اچن یہ پریس دن پن کن they press their fingers in their ear kya ye ye ghagra his awaz gasne myanan kanan mus gasne ye be uzmani his ye roshni gasne myanan allah taala de banna om jo bachavan namaz sodi osh wat sadar pad kya kare at mai kul kya kare at mai kene kul to allah taala de ban hoya ya to karan tu شو شو کہ مجھے اونجو سے دبان بابا چھے اوچ مٹنا سایت پچھے چھے آل سال دارت جس کا میں مقابل دبان بابا چھے چھے میں گیا نہ پوری کہو تک اسا گیا رکھو گیا کریو ڈاون ایرز کریو ڈاون ناو اچھو بنا کریو ڈاون امام چھو کران فون اوستا کران بہن چھو کران فون کریو ڈاون ہوتا یہ سا مادار اس مز ہورتی بند ہورتی بند ہورتی بند ہورتی بند یو سیری وانتا امسٹو دیکھو اس بمار گھر سی ان سا پوس ان سا کتھ کریو ڈاؤن چھنا پوس وچن یہ پوس کن یہ بیان توے سارے بہن سارے کریو ڈاؤن مجھ ہٹنا اس کہین دنیا یہ کریو ڈاؤن چوب مرسان کتر آپراوا اچھے سوری منظر گوکمت نظر تک باقی جائن کریو ڈاؤن اچھان خدا پت کریو ڈاؤن یہ عرب انگریز لفظ اللہ تعالیٰ دپان قسم ہائت اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم واللہ محیط بالکافرین قسم چھو پننی قدرت میں یمن گیر پور مگر تم کمر من گیر بو دتن ناو کافرین اے مسلمان ہن دلیل اوپر یہ مسلمان ہز دلیل یہ تمن ہز دلیل مومن ناس ما یقولون چنا مسلمان پوت اس کیا دیت اللہ تعالی لکھت کہ یمن کافرن کو میں کیا ورلڈ سے کہتا ہوں ہر وقت یہی کہتا ہوں عرب کے علماء سے کہتا ہوں تمام قائدات کے علماء سے کہتا ہوں یہاں غور کرو یہ قران ہے اور پہلے ہی اوراق ہیں جو گڑنی کو سو یہ سورہ نہیں یہ گڑنی کی بار تو کد واتو خیر کما ستر چھو کنا تلا نم ستر بنی ہے تو چھ ستر بن ہو ستر بن ہو ستر بن تلا نہ ہو ستر یہ گڑنی کی بار ہے او تن پہ یا چنا یا جال سازا اس کا برم کی وہ خلکن یہ چھ ہو ستر بن یہ ستر نمبر ستر نمبر یا گڑنی کی بار ہے یہ سی وے اون کی سنا چھ کنن مز یہ کیا سنا چھ حضر الموت من السوای کی سوای چھ ونا ترہ پتہ چھ اس اچ کن سات ترہ ہا پیم سرگرن مز امس تصور گسان گگرا ہے امی انوان وزمل ہے امی انوان واو یہ امی انوان ون ات خدا نجات یہ تہوان خدا نجات کرین تمس
بکوتا کار کنی زن سوایک گو اللہ تعالی دوان یشو مرنے کی بیم حضر الموت ام شپتا بمود اس وین حضر الموت مرنے کی خوف حضر شونا خوف اس موت گو مرن سوایک ترا ترکی سویت مرنے کی وجہ چوی بچاو ساندان اونجن دیوان پراس اوش تواں بچاو بوست توکل اس پیٹ میں سوائی کی حضر الموت ٹیرر آف ڈیتھ ٹیرر گو کھو ٹیرر باقی زل حفظ ونی تک پانے پتہ تم بند میں ونی کھو کون چھ آسان تک بیا لفظ پتہ فائل بنا سبجیکٹ بنا ٹیرر گو کھو ٹیرر آف ڈیتھ مرن کھو ہو کیا چھ سوائی ٹھنڈر چھ ونان گگرائے ٹھنڈر عام گگرائے مگر یہ چھ عام گگرائے ات گگرائے سے چھ ترا خدا دین میں اتھ چھ ونان یہ ہسا چھ سو گگرائے یس ان کانشس کران یل یہ پیوان اے اچھا گئے توڑ سا اس خدا دین امش زخم یا مت اسنا زخم دس از دا تھنڈر ان وچ there is unconsciousness that you be hush go be hush go hush arzum utaj momut utaj kya tha khuda ya wallahum bihitum bil kafirin ko yim ch ayat quran majid as ye ch furqan ye furqan hai ye sur ch ye kadan hon ye aur mam ye ek kahot malakshi ye tat bi unte bar bar تمن تھر تھر ملکن سے تھر تھر عزت کیا خدا کی بات چل رہے خدا کی کلام کی بات چل رہے ملک کام گئی تھی جن مکر جن کام گئی تھی تہ بلائے ہاں تھی ہوں تعز کرت لکھ کرو وہ کرو تھی کران تھی وہ کرو مگر انشاء اللہ ومید یتھ سوچ کر ونک تام کیا رود تھی پہ یہ نونی نو یوت کال مے گو اخ جھٹھا ونین میون کردار رود یتن نون گسے اخ سوچش کرن وول ونین میون رود چوری کی رود سو چوری کالج بناو سو سو ساو کالج اس سو گسن اے کنی چکس امس کو سوائے کمان اوس نے کو شپر کان شپر کان کم مو گھا مو کر کیا کوئی مشن تمش میں ساری بوئی میں چھن یوڑ کو سے پن کے میں فرقان ہے میرے پاس فرقان ہے میرے پاس طاقت ہے میرے پاس کیوں اکا کرن یہ یم سند یہ جت اور ونگ نون گو نہ کھا نہ بجت یا نہ پنی جا کو ساری بس اور ونگ ہا گنی تک سوری تران فکر یہ سن می تران نانی ہند زری فکر مل سے دے فرقان کی وجہ ہے فرقان کی رحمت کی وجہ ہے قران کی وجہ ہے خدا تعالی کی وجہ ہے خدا تعالی کی احسان کی وجہ ہے پاپن مسن یو بات تو چھو اس کے تفصیل کریو گرے غور کریو گرے جن اسی اسو والله محیط بالکافرین یہ پریشان یہ پر اسو خبر کیا کران کم سیکنڈ کم کھف نیل کم کم چیز نیان تصور سی مزہ ربنا تقبل من